تُہۍ نِیِو نہٕ یہِ بَچہٕ واڈَس منٛز، تَتہِ کَرَن أمِس چَک اَپ. نِیوٕ ہے میٛانہِ بَچہِ چھِ شِشتَر، أمۍ نِیوٗ یہِ بَچہٕ واڈَس منٛز، کوٚرُکھ حظ چَک اَپ تَتہِ. بہٕ تھٲوَس حظ اَتی ٹھیٹھَس نِشی، دوٚپُکھ أمِس کَڑَن اورٕ، تُہۍ روٗزِو اَتی. أسۍ چھِ پرٛاران پرٛاران، واریاہَس ٹایمَس حظ چھِنہٕ أمِس کَڑان اورٕ کِہیٖنۍ. وۄنۍ حظ گٔیَس بٕے یورَے اَندَر ٹھیٹھَس منٛز، یہِ چھَکھ تھٲومٕژ اَتہِ بنٛد، یِم چھِ ژھانٛڈان چاے حظ اَتہِ، یہِ چھَکھ تھٲومٕژ اَتہِ بنٛد. بہٕ ژایَس اَندَر تہِ، أمِس چھِ لیٚدرِ ژھٹھ پھیٖرمٕژ. یہِ چھِ وَنان مےٚ، دَپان چھِ ہے دیٖدی بِلال صٲبَس وَن یِمَن دِ چاے، بہٕ نیرٕ ییٚتہِ نٮ۪بَر، مےٚ تے گوٚو، بٔے مَیَس بٔے مَیَس. مےٚ ژےٚ چھُے کھوٚتمُت مُشُک، ژٕ مہ ہےٚ ٹٮ۪نشَن کِہیٖنۍ نہٕ. مےٚ بِلال صٲب ژٕ دِ حظ یِمَن چاے. تہٕ أسۍ درٛاے، مگر تِمو ہیو چھِنہٕ پَتہٕ چاے رٔٹمٕژ کینٛہہ، سُہ چھُ رٔٹمٕژ بَدَل ہیو حظ چاے. یہِ درٛاے أسۍ تورٕ، کٔڑٕکھ یہِ تَتہِ، کٔڑٕکھ نہٕ حظ اورٕ، تھٲوٕکھ بٮ۪ڈَس پٮ۪ٹھ. بٮ۪ڈَس پٮ۪ٹھ ییٚلہِ تھٲوٕکھ یہِ، أمِس چھُ مطلب ہٮ۪س چھُ أمِس آمُت. ہٮ۪س ییٚلہِ أمِس آو تہٕ أمِس ؤژھ پین، زَبردست پین. بہٕ گٔیَس أمِس شِشتَر منٛز، یِتھ کٔنۍ ؤژھ أمِس پین. سُہ ؤژھ تٔمۍ اور اِنجَکشَن، دوٚپُن یہِ ؤژھ میٛٲنۍ بیٚنہِ دِلشادہ، دوٚپُن بہٕ کَرٕ نہٕ اِنجَکشَن کِہیٖنۍ، مےٚ مہٕ کٔرِو اِنجَکشَن. مےٚ نہ ژٕ کَتہِ ژالَکھ ییٖژاہ پین. یہِ ؤژھ یہِ نٔرٕس، دوٚپُن یہِ کَتہِ ژالہِ ییٖژ پین، أمِس چھِ اِنجَکشَن ضٔروٗری کَرُن. کوٚرُن حظ أمِس اِنجَکشَن تٔمۍ، رُکیٛاے حظ أمِس پین یہِ ژیر تانۍ. بَجاے نہٕ حظ یہِ ژور حظ بَجاے، ژور ییٚلہِ بَجاے، یہِ لٔج یِہے رِسکہِ پٮ۪ٹھ نیرنہِ. یہِ لٔج أمِس لوٚگ ٲرَکھ یِنہِ، واریاہ زیادٕ ٲرَکھ لوٚگ أمِس یِنہِ. بہٕ ؤژھٕس أمِس، مےٚ ژٕلاو پھِراک. یہِ ؤژھ دوٚپُن نہ مےٚ واتہِ نہٕ پھِراک، أمِس چھِ ییٚڈۍ پھۄکھ. اَسہِ دوٚپ أمِس وَنو، دوٚپہَس أسۍ چھِ وۄنۍ أمِس پَنٕنہِ حِساب وَنان، ژٕ ہیٚکہِ زَن ٹھوٗل ووٗل کِہیٖنۍ، ژےٚ چھُے پھۄکھ واریاہ زیادٕ یِہے. مگر اَسہِ ما چھِ پَتہ أمِس کیٛاہ دٔلیٖل چھِ، تہٕ یہِ چھُنہٕ مگر اورٕ وَنان حظ کِہیٖنۍ. تانۍ ؤژھی مےٚ، ژٕ کَڑ بِنیان نٮ۪بَر تہٕ أمِس دِتُکھ زَن آبٕے دٲرِتھ یَپٲرۍ. أمِس چھِ یِتھ کٔنۍ آب وَسان یَپٲرۍ بٕتھِ کِنۍ، یورٕ چھِ یَپٲرۍ، مگر یہِ چھِ تَرٕنۍ یَکھ ہِش حظ واریاہ. أمِس چھَس بہٕ ترٛاوان کَمَل، یہِ چھِ دِوان ہَپٲرۍ دٲرِتھ. گٔیَس بہٕ، یہِ چھِ وَنان خٲلی بہٕ کیٛاہ کَرٕ، أمِس چھَنہٕ تَژھا وَژھا کِہیٖنۍ. آو حظ أمۍ سُنٛد خانٛدار، تٔمۍ ووٚن أمۍ سُنٛد واریاہ بٮ۪مار، تُہۍ یِیِو اَتوٚت تامَتھ، یہِ چھِ واریاہ ٹھَنٛڈٕ. مےٚ أنٛدرِ چھِ أمِس جوش، نیٚبٕرۍ چھِ أمِس ٹھنٛڈی دِژمٕژ دٲرِتھ. یہِ آیہِ اَتَتھ نَسَن، أمۍ لوگ أمِس اَتھٕ، دوٚپُن تۄہہِ چھُوا أمِس اَتھٕ چھٔلمٕتۍ؟ نہ اَسہِ چھٔلۍ نہٕ أمِس اَتھٕ کِہیٖنۍ. دوٚپُن أمِس کیٛاہ یوٗت ٲرَکھ، أمِس کیٛاہ پَتہ چھِ. أمۍ لوگ أمِس، دوٚپُن أمِس وٕچھنٲیِو تُہۍ اَتھٕ. أمِس چھِ أسۍ اَتھٕ کَران گَرم، کَمَل ترٛاوان. یہِ چھِنہٕ کَمَل رَٹان کینٛہہ، یہِ چھِ دَپان مےٚ چھِ جوش. اَتھٕ چھِنہٕ گژھان گَرم کِہیٖنۍ نہٕ ٹوٹلی، یہِ چھِنہٕ ہٮ۪کان زٕ قدم تہِ برٛونٛٹھ پٔکِتھ کینٛہہ. یِمَن أمِس سۭتۍ کٔرٕکھ نہٕ سرجری، تِمو کٔرۍ زٕ رونٛڈ تِمو پیشَنٹو، مگر یہِ چھُنہٕ ہٮ۪کان أمۍ بٮ۪ڈ پٮ۪ٹھ بۄن ؤسِتھ کینٛہہ. یہِ چھُ وَنان مےٚ گوٚو کَلسٕے خبر کیٛاہ، مےٚ گوٚو کَلسٕے خبر کیٛاہ. ٲرَکھ یُتھُے یہِ تھوٚد چھِ أسۍ تُلان، أمِس چھِ یَپٲرۍ ٲرَکھ وَسان. أسۍ تہِ گابرے. پَتہٕ گٔیَس بہٕ بیٚیہِ حظ کٕہٕنۍ نہٕ، پَتہٕ گٔیَس بہٕ بیٚیہِ أمِس سِسٹَرِ. یہِ چھِ وَنان، دوٚپُن نہ أمِس وٕچھ مےٚ، کینٛہہ چھُنہٕ پَرواے. مےٚ زِ حظ چھِ واریاہ ٹھنٛڈ، دوٚپُن تھٲیوُس کَمَل وَمَل پٮ۪ٹھ تہٕ أمِس دِیِو نُن چاے کَپ، أمِس چھا پرٛٮ۪شَر. مےٚ نہ، دوٚپُن تُہۍ دِیِو أمِس نُن چاے کَپ، یہِ چے نُن چاے کَپ یہِ وٕچھنہِ، بیٚیہِ تھٲیِو أمِس کَمَل وَمَل پٮ۪ٹھ، مےٚ زِ حظ چھِ ٹھنٛڈٕ واریاہ. سُہ ؤژھ تہٕ درٛاے، گٔے یِم شۄنٛگنہِ. پَتہٕ ییٚلہِ یہِ زیادٕ گٔے نہٕ حظ بٮ۪مار، أمِس آپرو اَسہِ نُن چاے کَپ، سُہ چوٚو أمۍ اَصٕل پٲٹھۍ. پَتہٕ وۄتھرو مےٚ أمِس اَصٕل پٲٹھۍ چونٛٹھ وونٛٹھ، مگر أمِس دیُتُن یَپٲرۍ دٲرِتھ کِرٛہنیار، یِم أچھِ گٔے کِرٛہِنۍ صاف ہِش یَپٲرۍ. أسۍ ژۄچہِ کَپ آپرو مےٚ تہٕ یہِ چھِ وَنان دیٖدی بہٕ کیٛاہ کَرٕ، دیٖدی بہٕ کیٛاہ کَرٕ. یہِ چھِ خانٛدارَس وَنان بِلال صٲبا بہٕ کیٛاہ کَرٕ. مےٚ ووٚنمَس ہٮ۪کٕے نہٕ، أمِس کَرٕ خۄداے خۄداے پارِ سوٗر، أتۍ دِ پانَس پھۄکھ، ییٚمہِ سۭتۍ وٲتی سوٗلۍ اَکھ. مےٚ ژٕ وٕچھ یِم کِتھ کٔنۍ اَصٕل پٲٹھۍ، یِمو تہِ کھیوٚو چیوٚو چَکَر کوٚرُکھ، ژٕ کیٛازِ چھَکھ نہٕ وۄتھان؟ دوٚپُن بہٕ نَے ہٮ۪کان تھوٚد ؤتھِتھ کِہیٖنۍ، مےٚ چھُے نَرنہِ زنٛگنہِ کیٛاہ تھانۍ گوٚمُت. اَتہِ وٕچھ أمِس یَڈ اَسہِ کہِ ییٖژ یَڈ وٕچھِس واریاہ ییٖژ أمِس یَڈ. تہٕ یہِ ٲس نہٕ دِوان اَتھٕ لاگنہٕ ییٚتہِ ٹوٹَل کِہیٖنۍ، أمِس اوسُکھ أنٛدرٕ تھوٚمُت کیٛاہ تھانۍ، أنٛدرٕ اوسُکھ أمِس کیٛاہ تھانۍ تھوٚمُت. کَرنہٕ سۭتۍ لٔج یِتھ، أمۍ کوٚر یِتھ کَنَن، أمِس بِفلیے زَبان. اَسہِ ووت بیٚنیو ٲس، اَسہِ رٔٹ یہِ نالہٕ مَچہِ. اَسہِ دوٚپ ژٕ کیٛازِ چھِکھ أسۍ پریشان کَران؟ اَتہِ ٲسۍ یِم واڈَس منٛز واریاہ یِم مَرٕد. مےٚ مہربٲنی کٔرِو تُہۍ أنۍ تون ڈاکٹر. گٔے اَتہِ پانٛژھ شےٚ نَفَر، یِم گٔے یور، اَتہِ آیہِ یِہوٚے نٔرٕس آیہِ اور، نہ اَتہِ آیہِ بَدَل ہِش نٔرٕس. أمۍ دوٚپ کیٛاہ دٔلیٖل کیٛاہ دٔلیٖل، أمۍ أنۍ سُہ مِشیٖن وِشیٖن، أمۍ وٕچھ نہٕ حظ یہِ اورٕ یورٕ، یہِ چھِ کَران کوٗشِش، وول أمۍ سُہ پایپ وایپ بۄن تہٕ دوٚپُن یہِ پَکنٲیُن ٹھیٹھَر. نِیِم یہِ بٮ۪ڈ ہٮ۪تھ حظ توٗرۍ، نِیِن حظ یہِ توٗرۍ، أسۍ چھِ أمِس پَتہٕ پَتہٕ پَکان. وٕچھُن حظ واریاہ لوٗکھ أمِس پَتہٕ پَتہٕ، ژٲنِکھ یہِ ٹھیٹھَس منٛز اَندَر. أسۍ چھِ بیٚنہِ زٕ، بیٚیہِ چھِ اَسہِ بوے، بیٚیہِ چھِ اَسہِ یِہوٚے بیم صٲب، أسۍ چھِ پھیران وۄنۍ نیٚبٕرۍ کِنۍ حظ. أسۍ چھِ نِیاز تھاوان اَتھٕ موٗران، أسۍ گٔے خۄشک، أسۍ گٔے پاگَل.
تتہ ود ود نیاز تھوتہ ترین گٹن چھن امس نبر حس کڑا مس چھ اسم پتہ ونا اگر پیشنٹ زیادہ بیمار چھ سری نگر کرو ریفر ام چھن تمیک تہ ونا کہین ال تر گٹ گئی نس اس چھ پرارا اس گئی پاگل اس ژائی بیک درواز کن اس ژانس بیک درواز کن ات چھ کہ ایس نی یل ات چھ ز لڑکہ بس مے دس ات کن لی مز نظر مے کو درواز اس گڑ لوتی ٹھوک ام چل ام لگ موبائل دبان امن گئی شورنگ بوتس امن مس درواز تھوی ژورو اس کیا کرو پیشنٹس مس درواز تھوی ام چل نس مے کڑ درواز اس لہ درواز ان لہ کڑ نس ات وش اس پیشنٹ امو تھومت اکت کون یس یو اون دی سٹاپ چھ سو اس بخ ژوری اچھا ات اس ام سات کان ڈاکٹر کہاں نہ کہاں نہ ڈاکٹر نصرینا اس سید گئی گب ام چے جت سارے ڈاکٹر تی اس سانجم پاس چھپ چھپ ام ڈاکٹر مگر ات لج نہ اس کہاں ڈاکٹر گوین سات اس گزرام ام سات اس گزرام مگر ڈاکٹر لگی نہ اس ات تی تم پتہ جل سٹیٹس سای تہ اس بس تو ایمرجنسی مز پانے تھے اس سای پانے اس سای یور ایمن اندر نہ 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 امو ون اور کس کتی اس امو ون نہیں کی پیشنٹ اس چھا فرق یا پیشنٹ اس کیا گو کیا ہن کو تے ون اس امو کی اس سای بن نس بی سون برادر بی اس بی ام صاحب اس سای ڈائریکٹ اندر ات وس پیشنٹ تھوم دمو ایک سائیڈ تو ہم ایون دی سٹاپ ہے اس گمر جواب ہم اس میں باڈی کت کا روٹو پتہ ہے واپس اس تو ہم اس اس ائی سو تھوم پتہ کٹ پہ پانی باڈی نہ پتہ آئے نہ لوک لوک آئے نہ پتہ پولیس تے پولیس آ پتہ تو مو کور اس پتہ ہمدار دی واریا تو کڑ اس تو مو نبر وابر تو پتہ اس پروف اس تے پولیس ان دمن فائل کا مس فائل چ امنی یا ہیر تم پتہ چھ اس پتہ پتہ کی پتہ کھت پولیس ہور دوب نیرو تو خدا سوال اس کرو پانے امچ کاروائی مگر پرسا آج گو امس سوت پگا گس بیکس سوت اس چھ ونا انصاف مگر اس ام چھ نہ ام ڈاکٹر چھ نہ ام چھ پرائیویٹس مز پیشنٹس رخت بندا دبک سو کیاز ام چھ مال کھینچا چھ نہ مال کھینچا ہسپتالس مز کیاز نہ پیشنٹس ریسپیکٹ کران تتہ وچ ریسپیکٹ تتہ وچ مال آسان رٹن پرائیویٹس مز چھ ام دورا دویم کتھ چھ ام چھ تھاوان انٹری نرسن ات تم چھ ٹریننگ ات دیوان تم چھ پیشنٹن پہ ٹریننگ دیوان آ صحیح ڈاکٹر چھ نہ ہسپتالس مز کی آسان ات چھ فیسلٹی واریا اصل مگر ڈاکٹر چھ نہ ات صحیح کہیں